جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. سامعین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جیسے کہ پٔتمٮ۪ن سبقہٕ کِس سمجھو خلاصس منٛز آیا درسِ قرآن کہِ حوالہٕ کہ حضرت رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ وحی تہٕ وحی انٕکۍ تِم طریٖقہ کار کیٛاہ ٲسۍ، وحی ہٕنٛز ضروٗرت، یِتھے پٲٹھۍ وحی ہُنٛد طریٖقہٕ کیٛاہ اوس اور وحی ہٕنٛدۍ اقسام کیٛاہ ٲسۍ۔ وحی ہٕنٛز ضروٗرت، تَمیُک خلاصہٕ چھُ یہِ کہ اللہ تعالیٰ ہن چھُ دُنیاہَس منٛز بندٕ سوٗزمُت پننہِ عبادتہٕ خٲطرٕ، ییٚمیُک قرآن پاکن صراحتاً اعلان کوٚر، "وما خلقت الجن والانس الا لیعبدون"۔ ییٚلہِ وۄنۍ بٲری تعالیٰ ہن یہِ بندٕ سوٗز پننہِ عبادتہٕ خٲطرٕ، خداے تعالیٰ چھِ پننِس بندس سۭتۍ نہایت ہی زیادٕ محبت کران، اور محبتٕچ علامتٕے چھِ یہِ کہ رب ذوالجلالن کٔر پننِس بندس سٕنٛز رہبری تہٕ رہنمٲیی خٲطرٕ تِم تمام سورس، تِم تمام ذرایع تٔمِس عطا، یِمو ذٔریعہٕ سُہ معبودِ برحق اور محمد رسول اللہ صلی اللہ علیہ وسلمن سٕنٛدۍ قوانین تہٕ احکامِ الہی تہٕ شریعتٕکۍ ضٲبطہٕ صحیح معنن منٛز پرزنایہِ۔ چنانچہ خداے تعالیٰ ہن چھِ انسانس گۄڈٕنیتھ کینٛہہ حِس دِتمٕتۍ، تِم اعضا دِتمٕتۍ، یِمو سۭتۍ سُہ دوٚر تہٕ نرم پرکھان، یعنی علم حٲصِل کرنٕکۍ یِم ذٔریعہٕ تہٕ یِم سورس چھِ، تِمو منٛز چھُ گۄڈٕنیُک ذٔریعہٕ آسان، سُہ چھُ آسان انسان سٕنٛدۍ اعضا تِم، یِمن ونان چھِ سینس آرگنز، حواسِ خمسہ، یِمو سۭتۍ انسان کانٛہہ چیٖز پرکھِتھ ہٮ۪کان۔ اما پوٚز میانہِ خٲطرٕ چھا یہِ مُفیٖد، میٲنِس فزیکل ٹچس خٲطرٕ چھا یہِ مُفیٖد کِنہٕ چھَنہٕ مُفیٖد کینٛہہ۔ اَمہِ پتہٕ چھُ فزیکل انداز پتہٕ چھُ آسان دوٚیِم ہُہ پہلو، تِم چھِ آسان معنوی پہلو، یعنی یتھ أسۍ ونو سانہِ زبٲنۍ منٛز ییٚتہِ روحٲنی اثر یُس چھُ آسان، فزیکل علاوٕ، یُس نہٕ فزیکل سٹیٹسس سۭتی تعلق چھُ آسان تھاوان کینٛہہ، محض جسمس سۭتۍ نہٕ تعلق آسان تھاوان کینٛہہ، بلکہِ انسان سٕنٛدِس اندروٗنس سۭتۍ تعلق تھاوان، انسان سٕنٛدِس اندروٗنس سۭتۍ، احساساتن، ایموشنن سۭتۍ تعلق تھاوان۔ تمہِ خٲطرٕ چھُ دوٚیِم ذٔریعہٕ آسان بٲری تعالیٰ ہن دیُتمُت انسانس، سُہ گوٚو عقل۔ لیکن حواسِ خمسہ، تِم گٔے پانٛژن چیٖزن منٛز محدوٗد۔ گوٚو الٹیمیٹم چھُ اورے کہِ امہِ علاوٕ ہٮ۪کن نہٕ یِم کٔرِتھ کِہیٖنۍ، بلکہِ یوٗتُے ہٮ۪کن کٔرِتھ۔ یِتھے پٲٹھۍ ییٚلہِ وۄنۍ دوٚیِم چیٖز دیُتنس عقل، عقلہِ ہٕنٛدِس پیرایس منٛز، عقلہِ ہٕنٛدِس تناظرس منٛز یہِ انسان سمجھِتھ ہیٚکہِ، یتھ انسان ریجیکٹ کرِ، یتھ انسان سلیکٹ کرِ، تتھ تہِ چھُ اکھ الٹیمیٹم، تتھ علمس، سُہ چیٖز، تتھ نالیج حٲصِل گژھنس تہِ چھُ اکھ الٹیمیٹم، اکھ حد بندی۔ اور ترٛیٚیِم ہیوٗ یُس سورس تہٕ ذٔریعہٕ چھُ، یُس انسانس علمُک تقاضہٕ چھُ، علم ییٚمہِ سۭتۍ حٲصِل چھُ گژھان، تتھ چھِ ونان وحی الہی۔ وحی الہی ہُنٛد تعلق چھُنہٕ مگر آسان بندس سۭتۍ ڈائریکٹ کینٛہہ، ہرگز نہٕ کینٛہہ، بلکہِ تمیُک ڈائریکٹ تعلق چھُ آسان قلوب مطہرہ، قلوب اقدس، شاندار یِم قلوب چھِ آسان، یِم پاک تہٕ پاکیٖز قلبِ اطہر چھِ آسان، تِم گٔے حضرات انبیاء علیہم الصلوۃ والتسلیمن ہٕنٛدۍ قلوب قدسیہ۔ لہذا وحی وسان کس، نٲزِل کس گژھان؟ سُہ چھُنہٕ انسانس، عام انسانس گژھان نٲزِل کینٛہہ، فرشتس گژھان نٲزِل کینٛہہ، جناتن گژھان نٲزِل کینٛہہ، کُنہِ مخلوق سۭتۍ چھنہٕ نٲزِل گژھان۔ وحی ہُنٛد صحیح تعلق چھُ صرف تہٕ صرف حضرات انبیاء علیہم الصلوۃ والتسلیمن سۭتۍ۔ یہِ انبیاء علیہم الصلوۃ والسلامن ہٕنٛز یہِ لٔری، یہِ تسبیح گٔے شروع ییٚمہِ ساتہٕ دُنیاہَس منٛز آے سیدنا آدم علیٰ نبینا و علیہ الصلوۃ والتسلیم، جد امجد ییٚمہِ کائناتٕکۍ۔ اور اَمہِ پتہٕ اینڈ گوٚو یہِ اینڈ، وحی ہُنٛد یہِ سلسلہٕ گوٚو اینڈ۔ تَمہِ وِزِ گوٚو، سمجھو تُہۍ، دُنیاہَس منٛز وحی ہٕنٛدِس نسبتس پٮ۪ٹھ سیدنا جبرائیل امین علیہ الصلوۃ والسلامن ہُنٛد تھکھ، ییٚمہِ ساتہٕ تشریف اشرف نیوٗ، ییٚمہِ ساتہٕ انتقال مکٲنی گوٚو، ییٚمہِ ساتہٕ ظٲہری انتقال کوٚر، ییٚمہِ ساتہٕ ظٲہری پردٕ فرموو جناب محمد رسول اللہ، گوٚو ظٲہری معنن منٛز ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلام تشریف نیوٗ، تہٕ بس جبریل امین علیہ السلامو سمجھ، بس آز کھو میانہِ خٲطرٕ میون یار دُنیاہُک جُدا۔ اس لیے سٮ۪ٹھاہ تَمہِ وِزِ کوٚرُکھ پننہِ اعتبار غمُک تہٕ حُزنُک تہِ احساس۔ بہرحال، لہذا آو گۄڈٕنیُک چیٖز، وحی ہٕنٛز ضروٗرت کیٛاہ پیٚیہِ؟ وحی ہٕنٛز ضروٗرت گٔے یی، خۄدایَس چھُ پَنُن بنٛدٕ بناونہٕ خٲطرٕ تٔمِس تِم اصوٗل کَرٕنۍ عطا۔ تِمَن اصوٗلَن خٲطرٕ ٲسۍ ہُم زٕ چیٖز تہِ، لاسٹُک چیٖز دیُتنَس، سُہ گوٚو وحی۔ وحی چھَنہٕ آسان بنٛدَس ڈایریکٹ کینٛہہ، تَتھ چھُ واسطہٕ آسان پیغمبر علیہ السلامَن ہُنٛد، اور سون میون پوٗرٕ عالمُک پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛزٕے پٮ۪ٹھ گٔے یہِ نبوت مُکمل۔ تَمہِ پتہٕ کٕہٕنۍ تہِ نبی یی نہٕ کِہیٖنۍ۔ ییٚمۍ اَمہِ پتہٕ نبوتُک دعویٰ کوٚر یا خیال کوٚر، تٔمۍ سُنٛد آسہِ سُہ محض دجل تہٕ فریب، سُہ آسہِ صرف ڈاکہٕ زنی، سُہ آسہِ ختم نبوت کِس اَتھ تاجدارس پٮ۪ٹھ، أمِس تاجدار سٕنٛدِس اَتھ تاجس پٮ۪ٹھ آسہِ سُہ الزام، اور سُہ آسہِ خۄدایس سۭتۍ بہتان۔ قرآن پاکن ووٚن، "ومن اظلم ممن افترى على الله كذبا"۔ سُہ انسان کُس، اس جیسا کون جھوٹا ہوگا، کون اس جیسا بہتان باندھنے والا ہوگا جو اللہ کی ذات پر بہتان باندھتا ہے؟ یہِ چیلنج گوٚو تِمن یِمو دُنیاہس منٛز العیاذ باللہ پیغمبر علیہ السلام پتہٕ تہِ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، پانس کُنہِ تہِ اعتبار یہِ ووٚنُکھ، تِم شوٹھ تہِ چھِ نبی، تِم شوٹھ تہِ چھِ خۄداے سٕنٛدۍ تِمے بنٛدٕ خاص یِم نبی ٲسۍ آسان، أسۍ تہِ چھِ تِتھے پٲٹھۍ۔ پتہٕ آو دوٚیِم ہُہ پہلو، قرآن، یہِ وحی نٲزِل کِتھ پٲٹھۍ ٲس سپدان؟ وحی ہٕنٛدِ نزوٗلُک طریٖقہٕ کیٛاہ اوس؟ وحی ہٕنٛدِ نزوٗلُک طریٖقہٕ ییٚتٮ۪تھ واریاہ آے، تَتھ آیا اکھ طریٖقہٕ یہِ وننہٕ کہِ یہِ ہسا ٲس زن تہِ گھنٹی ہٕنٛز آواز گژھان۔ گھنٹی ہٕنٛز آواز ٲس گژھان، رسول اللہ صلی اللہ علیہ وسلم ٲسٕس ژینوٕنۍ لگان۔ پیغمبر علیہ الصلوۃ والسلامن اوس انداز گژھان کہِ آواز کور آیہِ، بلکہِ احادیثن منٛز چھِ، یوٚتام یہِ ٲس گژھان یہِ آواز، یہِ ٲس واریاہ کرٛیٹھ آسان، یہِ ہیوٗ وحی ہُنٛد پہلو اوس واریاہ مُشکِل، اس لیے کہِ اَتھ منٛز اوس سمجھُن مُشکِل آسان۔ مگر فرمووُکھ، یہِ اوس قلبِ اطہر محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، اس لیے کہِ اَتھ منٛز اوس شقِ صدر تہِ سپدیومُت۔ اَتھ اوس قرآن پاکن ووٚنمُت، "الم نشرح لک صدرک ووضعنا عنک وزرک"۔ اَتھ خٲطرٕ اوس قرآن پاکن اکھ اعزاز کوٚرمُت، انعام عطا کوٚرمُت رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد معجزے خاص، سُہ اوس شقِ صدر، یعنی قلبِ اطہرُک شق تہِ اوس سپدیومُت۔ ہاں، لہذا اَتھ قلبِ اطہرس پٮ۪ٹھ آسہٕ مُختٔلِف اندازن وحی یِوان۔ یوٚتام یہِ گھنٹی ہٕنٛز آواز ٲس گژھان، فرمان، اوٚتانی ٲس آسان رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد یہِ کلام سپدیومُت نقش، تِہنٛدِس دِلہِ مُبارکس پٮ۪ٹھ اوس یاد آسان گوٚمُت کہِ یہِ کیٛاہ چھُ بیان کوٚرمُت حضرت اللہ جل مجدہ۔ یِتھے پٲٹھۍ ٲس یِوان کُنہِ وِزِ یہِ وحی بِنبِناہٹ، یعنی بొمبرٕ سٕنٛدِس تُلرِ ہٕنٛدِس آوازِ منٛز۔ یِتھے پٲٹھۍ کُنہِ وِزِ اوس یِوان وحی از طریٖقہِ الہام۔ الہام کیٛاہ گوٚو؟ کہِ بظٲہِر اوس نہٕ کٕہٕنۍ تہِ واسطہٕ آسان کینٛہہ، بظٲہِر اوس نہٕ کٕہٕنۍ تہِ واسطہٕ آسان کینٛہہ، لیکن خۄدایَن اوس پننِس خاص بندے، خاص، یس ونان چھِ محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر صٲبس اوس آسان مُبارک دِلہِ مُبارکس پٮ۪ٹھ کانٛہہ خیال آمُت، سُے اوس یِوان زبانہِ مُبارکس پٮ۪ٹھ، ہاں، پتہٕ ٲسۍ پیغمبر علیہ الصلوۃ والسلام بیان کران۔ اتھ چھِ ونان الہام۔ اور وحی ہُنٛد اکھ خاص بلکہِ اعلیٰ طریٖقہٕ سپُد تَمہِ وِزِ ثٲبت، ییٚمہِ وِزِ خۄدایس تہٕ پننِس خداے سٕنٛدِس ٹٲٹھِس بندس محمد رسول اللہ صلی اللہ علیہ وسلمن خاص اندازس منٛز ملاقات سپدیو معراج کِس موقعس پٮ۪ٹھ۔ خیر، آز کِس سبقس منٛز چھِ عرض کرُن، یہِ وحی ییٚلہِ آے، یہِ آیا یکبارگی سان؟ یہِ قرآن گوٚوا اکے ساتہٕ نٲزِل، کِنہٕ قرآن گوٚو الگ الگ تہٕ ہنہِ ہنہِ نٲزِل؟ قرآن چھُ نٲزِل گژھنُک اندازے یہِ ونان کہِ یہِ ہسا چھِ کانٛہہ مُقدس تہٕ عٲلی شان کِتاب۔ یوں چھُ سون ایمان، یاد گژھِ تھاوُن، سون ایمان چھُ تمام انبیاء علیہم الصلوۃ والتسلیم چھِ حق۔ کیٛاہ چھِ؟ تَلہٕ حض ؤنِو کیٛاہ؟ تمام نبی کیٛاہ چھِ؟ حق۔ نہ، بڑِ پہن ؤنِو، تمام نبی کیٛاہ چھِ؟ حق۔ شُری نہٕ صحیح نٲریلٕکۍ ییٚتہِ، یہِ چھِ غنیٖمت، یعنی مدرسٕکۍ۔ بہرحال، اَمہِ چیٖزُک احساس یی اَسہِ تیٚلہِ، اَمہِ چیٖزُک احساس یی اَسہِ تیٚلہِ، یہِ وَنہٕ بہٕ مُسلم، یَس تام یہِ کَتھ واتہِ، ییٚلہِ ظٲہری أچھ بنٛد گژھن، ییٚلہِ یِم أچھ ختم گژھن، ییٚلہِ دُنیاہُک یہِ لہو لنگر پیٚیہِ اَسہِ ترٛاوُن، ییٚلہِ کفن ژادرِ منٛز اَسہِ ترٛاوَن، ییٚلہِ سرٛانہٕ پچہِ پٮ۪ٹھ اَسہِ والَن، ییٚلہِ سانٮ۪ن نرٮ۪ن منٛز 20 رۄپیہِ نہٕ، 10 رۄپیہِ گٔر تہِ نٮ۪بر نِن کٔڑِتھ، ساسٕچ ووٚنُم نہٕ۔ ییٚلہِ سانیو اونٛگجو منٛز 5 رۄپیُن دٲیرٕ تام نٮ۪بر نِن کٔڑِتھ، تو جا کے پتہ چلے گا یہ بندہ کہاں جا رہا تھا، اس کا وقت کہاں ضائع ہو رہا تھا۔ جیسے کہ مےٚ کریٛاو عرض، درسِ قرآن کِس عنوانس منٛز یا تہِ سمجھان چھُس بہٕ یی، یتھ مسجد چھِ ییٖتی مقتدی، سُہ تہِ چھِ غلط۔ یا تہِ ونو یی کہ شاید چھنہٕ وُنہِ اسہِ قرآنس یِژھ فرصت کینٛہہ، بلکہ یہ کہنا بجا ہوگا، یہی کہنا بجا ہوگا کہ ابھی امت کو قرآن پاک کے لیے فرصت نہیں ہے، قرآن پاک کے لیے فرصت نہیں ہے، اور ان کا وہ کہنا دھوکہ ہے، بالکل دھوکہ ہے۔ کیٛاہ دھوکہ چھُ؟ کہ امت چھِ ونان صبحٲے تہِ کہ أسۍ چھِ رضینا باللہ تعالیٰ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا وبالقرآن اماما۔ او اماما ژھانڈُن پیوان، امامس آ پتہٕ پتہٕ پیوان پکُن۔ امام کیٛاہ معنی گوٚو؟ امام گوٚو مقتدا، امام گوٚو رہبر، امام گوٚو رہنما، امام گوٚو پیشوا، امام گوٚو یُس ژےٚ گائیڈ ٲسی۔ اور گائیڈ چھُ چانہِ تہٕ میانہِ خٲطرٕ کوٚرمُت طے خداین اور رسول خدا صلی اللہ علیہ وسلمو قرآن مقدس۔ مگر یہِ چھُ پیوان ژھانڈُن، أمِس امامس آسہِ پٔتۍ پٔتۍ پیوان پکُن۔ وُنہِ چھنہٕ امتس فرصت کینٛہہ، لیکن تِم دۄہ چھنہٕ دوٗر کینٛہہ۔ شاید اللہ نہ کرے، ییٚلہِ سُہ تٲریٖخ وٕچھان چھِ، تُکنی چھِ لمان کہ ییٚلہِ شاید آسہِ تۄہہِ بوٗزمُت، دُنیٲیی تٲریٖخس منٛز چھِ تِم ممٲلک، تِم ممٲلک چھِ موجود جہاں لوگ قرآن پڑھنا چاہتے ہیں مگر قرآن پڑھنے کی اجازت نہیں ملتی ہے۔ یس نہٕ معلوٗم آسہِ کینٛہہ، وسط ایشیاہٕچ تٲریٖخ گژھِ پرٕنۍ۔ روٗس چٮ۪ن تِمن ریاستن آزاد کردہ، یِم ظٲہری آزاد کردہ ریاستہٕ چھِ، تِمن ریاستن ہٕنٛز تٲریٖخ گژھِ پرٕنۍ۔ پتہٕ یی اُمتہٕ کِس ییٚتہِ کِس جوانس، کٔشیٖرِ ہٕنٛدِس جوانس یی وُنۍ سمجھ کہِ پِروارِ منٛز روزنہٕ پتہٕ یِمن حالاتن کُن بہٕ لمان چھُس، تِم حالات چھا میانہِ خٲطرٕ سازگار، میٲنِس دیٖنس خٲطرٕ سازگار، کِنہٕ یہِ چھُ میانہِ خٲطرٕ یِنہٕ وول نہ معلوٗم کُس جُمبِش بنان، کُس بٔنٛدِش بنان۔ اکھ دۄہ ما واتہِ، خدا نہ خواستہ، خدا نہ خواستہ، خدا نہ خواستہ، میٲنِس قرآنس سۭتۍ یِم محبت نہٕ کرنُک، میون قرآنس سۭتۍ تعلق نہٕ تھاونٕچ بُنیاد پٮ۪ٹھ کانٛہہ زمانہٕ ما واتہِ، بہٕ تھاوٕ ہا تعلق، مگر مےٚ آسہِ نہٕ موقعہٕ محل کینٛہہ۔ تُہۍ پٔرۍزیو، یَس موقعہٕ آسہِ، سمرقند بخارا، سمرقند بخارا گٔے سُہ جاے، اصح الکتب بعد کتاب اللہ، یُس کتاب اللہ یعنی قرآن پاک پتہٕ یُس کتاب چھِ، سُہ چھُ بخاری شریف۔ کیٛاہ چھِ؟ کیٛاہ چھِ؟ بخاری۔ بخاری شریفُک یُس لیکھن وول اوس، یعنی ییٚمۍ سُہ جمع چھِ کٔرمٕژ، محمد بن اسماعیل البخاری رحمہ اللہ، سُہ اوس اَمے بخارُک۔ اور فقہ حنفیچ اکھ عظیٖم کتاب، یُس گۄڈٕنیتھ ٲس 60 والیومن منٛز۔ کٔژن والیومن منٛز؟ 60۔ آج اس کو صرف اختصار کے ساتھ رکھا گیا ہے ژورن والیومن منٛز۔ تتھ چھِ ونان ہدایہ شریف۔ علامہ برہان الدین مرگینانی علیہ الرحمہ و رضوان ٲسۍ أتی۔ مرگینان چھِ علاقے سمرقند بخارُکُے علاقہٕ۔ اسی علاقے میں، ییٚتہِ علاقس منٛز یِتھۍ بزرگوار شخصیات آسہٕ جمع گٔمٕژ، یِمو محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دیٖنٕچ صحیح آبیٲری کٔر، تِہنٛدِس تتھ علاقس منٛز چھِ آز یِم حالات۔ اُمت چھنہٕ وۄنۍ تتیُک یہِ انسان، مسلمان چھنہٕ پننِس بچس ہٮ۪کان اوپن قرآن پرنٲیِتھ کینٛہہ۔ کیٛاہ کٔشیٖرِ وٲلۍ چھا یی یژھان؟ لیکن یِمن حالاتن أسۍ شاید بُتھ چھِ ہٮ۪وان، یِمن حالاتن کُن أسۍ گژھان چھِ، تِم حالات چھنہٕ دوٗر شاید تَمہِ نِش کینٛہہ۔ خدا مہ ہٲیِن اُمتس بیٚیہِ دٔدوَن یا کانٛہہ اُلٹہٕ بہار، اُلٹہٕ مسلہٕ کینٛہہ۔ اُمتس ہٲیِن عزتُک تہٕ امنُک بہار۔ لیکن اتھ خٲطرٕ چھُ ضروٗری کوٗشش کرٕنۍ کہِ اَسہِ چھُ قرآن پاکس کُن یُن۔ وہ زمانے میں معزز تھے، مسلمان ہو کر ہم خوار ہوئے، تارکِ قرآن ہو کر۔ اَسہِ پوٚر نہٕ وُنہِ الفاظ قرآن تہِ صحیح کینٛہہ، معنی چھنہٕ وُنہِ کتھٕے۔ اَسہِ پوٚرُے نہٕ وُنہِ الفاظ، پوٗرٕ 30 سپارٕ گٔے نہٕ 30 ؤرین کینٛہہ صحیح۔ پرٛژھِو پننِس نفسس، 2 منٹن پرٛژھِوس، یس 30 ؤری گٔے زندگی بلوغتٕچ، اگر تٔمِس قرآن پاک درست چھُ، مبارک تہٕ ستھ ستھ مبارک تٔمِس۔ اور اگر قرآن پاکٕکۍ الفاظ وُنہِ چھِس نہٕ درست کینٛہہ، خدا کی قسم، اس کو احساس ہونا چاہیے۔ اور سُہ گژھِ آز تٔمِس مدرسہٕ کِس نٲظرہ وٲلِس لڑکس نِش گژھُن، ییٚمۍ وٕنکیٚس نٲظرہ آسٮ۪س مکمل کوٚرمُت، پتہٕ گژھِ دپُن، بلاے لگے، زُو وندے، میون یہِ قرآن پاک کر تہٕ مےٚ درست۔ کیوں؟ نہ یِیَس مول بکار، نہ یِیَس موج بکار، نہ یِیَس اولاد بکار، قبرِ منٛز یی بکار پنٕنۍ اعمال۔ وَأَن لَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَىٰ وَلَا تَزِرُ وَازِرَةٌ وِزْرَ أُخْرَىٰ۔ لہذا میٲنۍ تُہٕنٛز عمل، یہِ اَسہِ کٔرمٕژ آسہِ، تی یی اکار بکار۔ یتھ قرآنس بٔرِو لول۔ سامعیٖن و حاضریٖنن چھِ آز کہِ ییٚمہِ پروگرام حوالہٕ یی اطلاع۔ قرآنس سۭتۍ مہٕ کٔرِو وۄپریر کینٛہہ، یہِ مہٕ زٲنِوُن پرایا کینٛہہ۔ واللہ یہ پرایا نہیں ہے، اس کی زبان ہے مگر ابھی اس نے نہیں کھولی۔ اس کی زبان ہے، ابھی اس نے نہیں کھولی، گو کہ اس نے کھولی ہے۔ سۄ آیہِ تِمنٕے سمجھ یِمن خداین بصارتس سۭتۍ سۭتۍ بصیرت تہِ چھِ عطا کٔرمٕژ۔ یِم ولی خدا ٲسۍ، تِم ٲسۍ پٔزۍ پٲٹھۍ یہِ سمجھان، قرآن چھُ اَسہِ سۭتۍ کتھ کران، یہِ چھُ کیٛاہ تام اَسہِ ونان، یہِ چھُ گامٕچ علاقٕچ شکایت کران۔ یَس نہٕ قرآن پاک 30، 40، 50 ؤرین وُنہِ الفاظ تہِ آسن درست گٔمٕتۍ کینٛہہ، سُہ شاید سوچنا شاید پڑے گا کہ میٲنۍ زندگی، میٲنۍ کیمسٹری، فزکس، میون تمام کینٛہہ، یہِ سورُے روزِ ییٚتی، مےٚ یُس سۭتۍ یی، سُہ یی یہِ قرآن پاک۔ کاش مےٚ آسہِ ہے پننہِ زندگی منٛز یہِ قرآن اوٚنمُت، ییٚمۍ نہٕ وُنہِ تہِ پوٚرمُت کینٛہہ۔ ابھی بھی دیر نہیں ہے۔ یوٚتام شاہ کھسان، یوٚتام شاہ کھسان، توٚتام چھُ پانس تام، توٚتام چھُ پانس تام۔ تب تک ہوش سنبھالو، ہوش کے ناخن لے لو ابھی بھی۔ سُہ زمانہٕ گوٚژھ نہٕ اَسہِ پٮ۪ٹھ یُن کہِ اَسہِ ما آسہِ پتہٕ پننہِ جنازٕ خٲطرٕ بیٚکِس سٹیٹس کرُن زارٕ پار، وۄنۍ یِیِو اَسہِ جنازٕ پرنہٕ خٲطرٕ۔ اُمت چھُ تُکنُے پگاہ۔ بہرحال، تاریخ نزول قرآن، یہِ نزول قرآنس منٛز چھِ اَسہِ عیاں یہِ چیٖز ثٲبت گژھان عنوانس منٛز، یہِ کہِ اَمِچ تٲریٖخ چھِ ماشاء اللہ عظیٖم شان تٲریٖخ۔ تمام انبیاء حق، تمام کتاب آسمٲنی حق، لیکن یِمو انبیاء تہٕ یِمو نبیَن پٮ۪ٹھ یِم کتاب نٲزِل گٔے، یِم کتاب نٲزِل گٔے، تِمن ہٕنٛدِ حفاظتُک یُس اعلان اوس، سُہ کوٚرمُت ٲس نہٕ، سُہ ذمہٕ دٲری ٲس نہٕ بٲری تعالیٰ ہن ظٲہری معنن منٛز پانس کُن نِمٕژ کینٛہہ۔ لیکن قرآن پاکٕچ حفاظت، سُہ چھِ براہ راست خداے تعالیٰ ہن پانس کُن نِمٕژ۔ إنا نحن نزلنا الذكر وإنا له لحافظون۔ اَسہِ کھسان مجلسن منٛز نیٚنٛدٕر، تَلہٕ سیوٚد بِہِو۔ پاور چھِنہٕ حظ آز؟ یہِ کیٛاہ دٔلیٖل چھِ؟ لایٹ چھےٚ۔ بہرحال، یہِ چھےٚ نیٚنٛدٕر کھسان سبقس منٛز۔ وٕچھ حظ، اگر بیانس منٛز کٲنٛسہِ نیٚنٛدٕر کھسہِ، سبقس منٛز چھےٚ نیٚنٛدٕر آسان کھالٕنۍ کینٛہہ۔ سبقس منٛز نیٚنٛدٕر کھسُن معنی گوٚو کہِ سُہ گوٚو۔ مےٚ اوس وۄستاد اکھ حظ، خدا تعالیٰ کٔرِن تِمن جزائے خیر، عمرِ برکت، علمس برکت۔ وہ کلاس میں پڑھاتے نہیں تھے، اگر کوئی اونگتا تھا۔ اگر کٲنٛسہِ زامن یی ہے، مولانا ایاز صٲب چھِ وٲقف، حضرت الاستاد مولانا مفتی یعقوب صٲب دامت برکاتہم العالیہ، اگر ان کے ہاں کسی کو اونگ آئے تو تس چھُ نٮ۪بر پٮ۪وان نیرُن۔ یہِ چھُ قرآنُک سبق، اس لیے گژھِ تھوڑا سا ہوشیار بِہُن، تھوڑا ہوشیار بِہُن، چوکن نہ بِہُن۔ أسۍ ہے دُنیہچٮ۪ن جاین پٮ۪وان چوکن نہ۔ BBC یِچ خبر بوزان بوزان چھِ وٕچھان ستھ لاینہٕ وَنہِ کِنہٕ ٲٹھ، یہِ کیٛاہ وَنان اوس؟ کٔژ ؤری کھٲلِتھ؟ 48 کوٚرکھا کِنہٕ 58 تھوٚوُکھ؟ اچھی طرح سنتے ہیں۔ یہ اللہ کی کتاب ہے۔ پیغمبر صٲبس پٮ۪ٹھ نٲزِل گٔمٕژ، اَسہِ چھُنہ وُنہِ تہِ یِم دِل کھۄلان کینٛہہ۔ سُہ زمانہٕ کر یی؟ خیر، نزول قرآنٕچ تٲریٖخ چھِ یی، بل هو قرآن مجيد في لوح محفوظ۔ قرآن ووٚن پنٕنۍ تٲریٖخ پانے، پنُن عنوان پانے۔ دوٚپُن، یارو، بہٕ ہسا چھُسو سُہ کِتاب یُس لوح محفوظس پٮ۪ٹھ صاف تہٕ صحیح چھُ، بالکل موجود، یُس موجود چھُ، یُس قیامتس تام موجود، یُس ازلہٕ پٮ۪ٹھ چھُ انتہاہس تام۔ تِکیازِ اتھ چھِ ونان کلامِ الہی۔ کیٛاہ چھِ ونان؟ نہ، بڑِ پہن، کیٛاہ چھِ ونان؟ کلامِ۔ قرآن پاکس کیٛاہ چھِ ونان؟ کلامِ الہی۔ کلامِ الہی آسنُک یُس شرف چھُ، یہِ چھَنہٕ باقین کِتابن حٲصِل کینٛہہ۔ کلام یُس چھُ، کلام، لفظ کلام، امیُک تعلق تہٕ امیُک یہِ شرف اعزاز چھُ حٲصِل صرف قرآن مقدس۔ لہذا کلام چھُ آسان متکلم سُنٛد، اور یوٚتام متکلم چھُ، ینہٕ پٮ۪ٹھ متکلم چھُ، تنہٕ پٮ۪ٹھ چھُ قرآن۔ اور متکلم کُس چھُ امہِ قرآنُک؟ حضرت اللہ جل مجدہ۔ اور خداے سٕنٛز ذات چھِ ازلہٕ پٮ۪ٹھ، اور خداے سٕنٛز ذات چھِ ابدس تام۔ ییٚلہِ کٕہٕنۍ اوس نہٕ، تیٚلہِ تہِ کُس اوس؟ حضرت اللہ جل مجدہ۔ ییٚلہِ سٲرسٕے فان گژھِ، کل من علیہا فان ویبقی وجہ ربک ذو الجلال، تیٚلہِ تہِ روزِ کُس؟ حضرت اللہ جل مجدہ ذات۔ لہذا ییٚلہِ نہٕ کٕہٕنۍ تہِ کلام اوس دُنیاہَس منٛز کینٛہہ، کلام اوس حضرت اللہ جل مجدہ سُنٛد کلام، قرآن پاک۔ اور ییٚلہِ نہٕ کٕہٕنۍ تہِ کلام روزِ کینٛہہ، تیٚلہِ تہِ روزِ کُس؟ حضرت اللہ جل مجدہ سُنٛد کلام، قرآن پاک۔ لہذا امہِ سۭتۍ گوٚو یہِ تہِ ثٲبت، یُس جناب نبی اکرم صلی اللہ علیہ وسلمو یہِ بیان کوٚر، کیٛاہ؟ یہِ حض چھُ قونوٗن صرف نہٕ دُنیٲوی کِہیٖنۍ، بلکہِ اُخروی قونوٗن تہِ آسہِ یہِ حض۔ بہرحال، قرآن کریم چھِ دراصل لوح محفوظس پٮ۪ٹھ موجود اکھ کتاب۔ نٲزِل گوٚو یہِ دۄیہِ پھِرِ۔ کٔژِ لٹہِ گوٚو؟ دۄیہِ لٹہِ۔ اکہِ لٹہِ گوٚو آسمانِ دُنیاہس کُن، سُہ تہِ آو أتھی منٛز نٲزِل کرنہٕ یہِ، یعنی لیلۃ القدرسٕے منٛز یکبارگی۔ امہِ پتہٕ لیلۃ القدرس منٛز یکبارگی سان یُس لوح محفوظ پٮ۪ٹھ، بیت المعمور پٮ۪ٹھ نٲزِل گوٚو، تمہِ پتہٕ آو یہِ نٲزِل کرنہٕ بہرحال وقتاً فوقتاً۔ یِژھ ییٖژاہ ضوٚرتھ پیٚیہِ، تیوٗتاہ تیوٗتاہ آو نٲزِل کرنہٕ قلبِ اطہرس محمد رسول اللہ صلی اللہ علیہ وسلم۔ جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس قلبِ اطہرس پٮ۪ٹھ آو تیوٗتاہ تیوٗتاہ نٲزِل کرنہٕ، ییٖژاہ ییٚمہِ ساتہٕ ییٖژاہ تہِ ضوٚرتھ پیٚیہِ۔ چنانچہ یہِ چیٖز چھُ ساروِین ذہنس منٛز کہِ پتہٕ ہسا آو یہِ، ییٚلہِ 40 ؤری گٔے، 40 ؤری عمرِ مبارک گٔے حضرت رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز، مکمل 40 ؤری عمر گٔے، عمرِ مبارک وٲژ، امہِ ساتہٕ ٲسۍ حضور علیہ الصلوۃ والسلام غارِ حراس منٛز۔ کتہِ ٲسۍ؟ غارِ حراس منٛز۔ غارِ حراس منٛز آسنس دورانٕے گٔے وحی نٲزِل، ییٚلہِ آے سیدنا جبرائیل امین علیہ الصلوۃ والتسلیم گۄڈنِچ آیت ہٮ۪تھ۔ کیٛاہ آو؟ اقرأ۔ کیٛاہ فرمووُکھ؟ اقرأ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ما انا بقارئ، مےٚ چھُنہٕ پوٚرمُت کِہیٖنۍ، بہٕ چھُس نہٕ پٔرِوُن کِہیٖنۍ۔ دوٚیمہِ لٹہِ تہِ فرمووُکھ، اقرأ، فرمووُکھ، ما انا بقارئ، مےٚ چھُنہٕ پوٚرمُت، بہٕ چھُس نہٕ پٔرِوُن۔ ترٛیٚیمہِ لٹہِ تہِ اقرأ، یی فرمووُکھ جواب، اور تَمہِ پتہٕ آو حُکم کہِ ؤنِوکھ، اقرأ باسم ربک الذی خلق۔ سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ہُنٛد ارشاد چھُ، بخاری شریفس منٛز چھِ روایت، رسول رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ ہسا ٲس ابتدٲیی، مٲنِو تُہۍ، اشارات ٲسۍ آمٕتۍ اَمہِ برونٛٹھ خلوتس منٛز، تنہٲیی منٛز ٲسۍ تَمے موٗجوٗب رسول اللہ صلی اللہ علیہ وسلم بیٚہوان۔ بہرحال، وحی ہٕنٛز ابتدا گٔے، ییٚمہِ ساتہٕ آے حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ غارِ حراس منٛز، آو اقرأ وننہٕ، اَمہِ پتہٕ یُتھُے یہِ جواب دِتُکھ، تَمہِ پتہٕ آے گۄڈٕنِچ خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ ییٚلہِ یِم وحی نٲزِل سپٕد، اَمی پتہٕ آے رسول رحمت صلی اللہ علیہ وسلم گرٕ وٲتۍ واپس۔ پتہٕ فرمووُکھ، ییٚلہِ ورقہ بن نوفل، یُس یِمن اوس رشتس منٛز لگان سیدہ خدیجۃ الکبریٰ ہس، تِمن نِش ووٚنُکھ، تِمو ووٚنُکھ، یہِ ہسا چھِ آثار، یِم چھِ قرٲیِن، یہِ ہسا چھِ نبی بنن وول، کُس تام بوٚڑ اعزاز چھُس میلن وول۔ اَمہِ پتہٕ چھِ وحی ہٕنٛدِس اَتھ ضٲبطس منٛز یہِ تہِ سمجھُن تھاوُن یاد، کینٛہہ آیتہٕ چھِ، کینٛہہ سوٗرتہٕ چھِ آسان مکی سوٗرتہٕ، کینٛہہ سوٗرتہٕ چھِ آسان مدنی سوٗرتہٕ۔ کیٛاہ چھِ آسان؟ کینٛہہ سوٗرتہٕ کیٛاہ چھِ آسان؟ مکی سوٗرتہٕ، کینٛہہ چھِ آسان مدنی سوٗرتہٕ۔ اَمیُک شارٹ طریٖقہٕ چھِ سمجھن خٲطرٕ، مکی سوٗرتہٕ گٔے تِم سارے سوٗرتہٕ یِم نٲزِل گٔے ہجرت برونٛٹھ۔ کیٛاہ گٔے؟ ہجرت برونٛٹھ۔ ہجرت گٔے تقریباً نبوت کِس 14مِس ؤریَس منٛز۔ 13ہِم اینڈ اوس لوٚگمُت گژھنہِ، 14ہِم ابتدا ٲس، 14ہِم نبوی چھِ اتھ ونان۔ ییٚلہِ نبوتُک 14ہِم ؤری ووت، حضرت رسول اللہ صلی اللہ علیہ وسلمن آو حکم، وۄنۍ تُہۍ کٔرِو حض پنُن یہِ عظیٖم وطن ترک، یہِ ترٛٲیِو، یُس تۄہہِ اوسوٕ باب صٲبُن علاقہٕ، یُس تۄہہِ اوسوٕ رشتہٕ دارن ہُنٛد علاقہٕ، یہِ ترٛٲیِو اور پتہٕ گٔژھِو ہجرت کٔرِتھ کوٚت؟ مدینۃ المنورس کُن۔ یُس امہِ برونٛٹھ کینٛہہ نٲزِل گوٚو یِمن 13 ؤرین منٛز، اتھ چھِ ونان مکی سوٗرتہٕ۔ کیٛاہ چھِ ونان؟ مکی سوٗرتہٕ۔ اور یہِ کینٛژھا ہجرت پتہٕ نٲزِل گوٚو، چاہے مدینہ شریفس منٛز یا مدینہ شریف وتہِ منٛز کُنہِ جایہِ نٲزِل گوٚو، تتھ چھِ ونان مدنی سوٗرتہٕ۔ یہِ چھُ تھاوُن ذہنس منٛز۔ دیٖنی تعلیٖم منٛز، دیٖنی تعلیٖم یاد آسٕنۍ اور قرآنُک علم آسُن، قرآنس متعلق کویز یاد آسُن، یہِ تہِ چھِ عبادت۔ کیوں؟ یہِ چھُ قرآن، یہِ چھُ خدا تہٕ رسول خدا صلی اللہ علیہ وسلمن ہٕنٛز خاص کتاب۔ بہرحال، مکی تہٕ مدنی سوٗرتن ہٕنٛز اکھ علامت چھِ بیٛاکھ ہِش پہچان آسان۔ مکی سوٗرتن منٛز چھِ آسان عموٗماً یا ایھا الناس۔ کیٛاہ چھِ آسان؟ یا ایھا الناس۔ اور مدنی سوٗرتن منٛز چھِ عموٗماً آسان یا ایھا الذین آمنو۔ کیٛاہ؟ یا ایھا الذین آمنو۔ کتھ آیہِ سمجھ؟ مکی سوٗرتن منٛز چھُ آسان ہُہ ہیوٗ انداز، مدنی سوٗرتن منٛز چھُ آسان یہِ ہیوٗ انداز۔ بہرحال، امہِ پتہٕ چھُ بیٛاکھ ہیوٗ پہلو، قرآنِ پاکُک یُس یہِ تدریجی پہلو گوٚو، یُس یہِ ترتیٖب سان آے، رفتہٕ رفتہٕ یِژھ یہِ ضروٗرت ٲس پٮ۪وان، اتھ چھِ ونان، بُتھِ پٮ۪وان أتھی خیال، تتھ چھِ ونان شانِ نزول۔ کیٛاہ چھِ ونان؟ شانِ نزول۔ اوترٕ تہِ کریٛاو مےٚ عرض، شانِ نزول۔ شانِ نزول کیٛاہ گوٚو؟ شانِ نزول گوٚو کینٛہہ آیات خدایہِ سٕنٛدِس منشس مُطٲبِق بغٲر کانٛہہ ظٲہری مسلہٕ خدایَن تِم کَرِ نٲزِل، تَتھ چھِ وَنان خدایہِ سٕنٛز حکمت۔ لیکن بیٛاکھ گوٚو، ییٚلہِ کانٛہہ مسلہٕ آو دُنیاہَس منٛز پیش، ییٚلہِ کانٛہہ مسلہٕ آو دُنیاہَس منٛز پیش، تَمہِ ساتُک حُکُم کیٛاہ آو، تَتھ چھِ وَنان شانِ نزول، ییٚلہِ کانٛہہ مسلہٕ آو پیش۔ چنانچہ قرآن پاکَس منٛز چھِ، ییٚلہِ ہسا صحابہ ٲسۍ سفرَس منٛز، آبُک آو مسلہٕ، آب اوس نہٕ کِہیٖنۍ، اور ییٚلہِ قرآنَن پیوٚو یہِ وَنُن، آب چھُ واریاہ دوٗر، پَتہٕ وضوٗ چھُ کَرُن، وضوٗوَس کیٛاہ طریٖقہٕ کَرو، آے اَمہِ وِزِ آیت نٲزِل کرنہٕ، تَتھ چھِ وَنان آیتِ تیمم۔ کیٛاہ چھِ وَنان؟ آیتِ تیمم۔ اَمیُک مطلب گوٚو، قرآن پاک چہِ اَمہِ آیتہِ ہُنٛد شانِ نزول چھُ صحابہٕ صٲبَن ہُنٛد، پٲرۍ لگہوکھ، زُو وندہوکھ واللہ۔ وہ صحابہ چلتے تھے، قرآن بیان کرتا تھا۔ وہ صحابہ اٹھتے تھے، قرآن بیان کرتا تھا۔ وہ صحابہ بیٹھتے تھے، قرآن بیان کرتا تھا۔ اس لیے کہ وہ خدا کے پیارے تھے، نبی کے پیارے تھے۔ ان کو اللہ کے رسول صلی اللہ علیہ وسلم سے سچی محبت تھی۔ یہی وجہ ہے ان کے بیٹھنے، ان کے اٹھنے، بلکہ ان کے کھانے پینے کو بھی اللہ تعالیٰ نے بیان کیا اور محمد رسول اللہ صلی اللہ علیہ وسلم کی شان میں آیات تک نازل کی۔ صحابہ اس طرح کا طبقہ تھا۔ صحابہ کلہم عدول، صحابہ ایمان کا معیار، صحابہ آسمان کے ستارے، صحابہ چمکتے درخشاں ستارے۔ لہذا صحابہٕ صٲبن منٛز ییٚلہِ مسلہٕ آو کہ وضو کِتھ پٲٹھۍ کرو، قرآن ووٚن، فَإِن لَمْ تَجِدُوا مَاءً فَتَيَمَّمُوا صَعِيدًا طَيِّبًا۔ ییٚلہِ نہ سا آب میلیو کِہیٖنۍ، تُہۍ چھِو تِژھ جایہِ، آب چھُنہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ کٔرِو تیمم۔ کیٛاہ کٔرِو؟ تیمم۔ تیممُک یہِ باب یی کِتاب قرآن پاکس منٛز، لیکن ییٚتہِ چھُ مےٚ یہِ عرض کرُن کہ شانِ نزول معنی گوٚو، ییٚلہِ وجہ اوس بنان کانٛہہ مسلہٕ، دُنیٲیی ظٲہری مسلہٕ، سُہ اوس بنان وجہ اور قرآن پاک اوس نٲزِل گژھان، تتھ چھِ ونان شانِ نزول۔ مثال کے طور پر قرآن پاکُک اکھ آیت چھِ یتھ منٛز درج کٔرمٕژ حضرت مفتی شفیع صٲب رحمۃ اللہ علیہ نور اللہ مرقدہ چھُکھ بیان کوٚرمُت، ولا تنكحوا المشركات حتى يؤمن ولأمة مؤمنة خير من مشركة ولو أعجبتكم۔ یہِ چھُ سورہ بقرہٕچ آیت، دوٚیمہِ سپارِ منٛز چھِ سیقولس منٛز۔ اکھ جُز چھِ یہِ۔ امیُک ترجمہٕ چھُ، مشرک عورتوں سے نکاح نہ کرو، ولا تنكحوا المشركات حتى يؤمن، جب تک وہ ایمان نہ لے آئیں۔ گویا مشرک مستوراتن سۭتۍ آو نکاح کرُن منع۔ کب تک؟ جب تک کہ وہ ایمان لے آئیں۔ ذہنس منٛز تھٲیزیو، ولأمة مؤمنة خير من مشركة ولو أعجبتكم۔ اور بلا شبہ ایک مومن کنیز ایک مشرکہ سے بہتر ہے، خواہ مشرکہ تمہیں پسند ہو۔ یہِ چھِ زمانہٕ کِس جوانس اکھ سبق تہِ۔ دوٚپہس، مُسلمانن منٛز اگر کانٛہہ باندی آسہِ، باندی ہُنٛد تصور دِمہٕ بہٕ اَمہِ آیہِ آز، اگر کانٛہہ آز غریٖب محض ٲسی، فقیٖر کلاش ٲسی، ان پڑھ محض ٲسی، مگر ایمان والی ہو، کیٛاہ ہو؟ ایمان والی۔ اے جوان، اے ایمان والہِ جوان، چانہِ خٲطرٕ چھُ، ژٕ دِکھ پرٛیارٹی تٔمسٕے ایمان واجی، بنسبتِ یِمن، ایز کمپیئرڈ ٹُو تٔمِس یُس مالدار آسہِ، جاہ و حشمت والی آسہِ، اعلیٰ ارفع گرس منٛز روزن واجی آسہِ، انگریز آسہِ، ہاں، سُہ آسہِ فرینچ بولن واجی، لیکن ایمان اس کے پاس نہ ہو۔ ولأمة مؤمنة خير من مشركة ولو أعجبتكم۔ اگرچہ سُہ پسند تہِ ٲسی، اگرچہ چٲنِس دِلس ٲسی سُہ پسند تہِ آمٕژ، لیکن آپ سمجھ لینا، بہٕ چھُس غلام، غلام رسول، بہٕ چھُس غلام، غلام احمد، بہٕ چھُس غلام، غلام محمد، یعنی بہٕ چھُس مُسلمان۔ مُسلمانس خٲطرٕ چھِ ٲیٖن سُے چلان، ییٚمۍ ٲیٖنٕچ داغ بیل چھِ تھٲومٕژ خداین، ییٚمۍ ٲیٖن پکنوو محمد رسول اللہ۔ معلوم سپُد کہ حکم آو یہِ، حالانکہ کیٛاہ اوس فرماوان، یہ آیت ایک خاص مبارک موقع پر نازل ہوئی۔ زمانہ جاہلیت میں حضرت مرثد بن ابی مرثد غنوی رضی اللہ تعالیٰ عنہ کے عناق نامی ایک عورت سے تعلقات تھے۔ اسلام لانے کے بعد یہ مدینہ طیبہ چلے آئے اور وہ عورت مکہ مکرمہ رہ گئی۔ ایک مرتبہ حضرت مرثد کسی کام سے مکہ مکرمہ تشریف لے گئے تو عناق نے انہیں گناہ کی دعوت دی۔ حضرت مرثد نے صاف انکار کر کے بتایا کہ ژٕ چھکھ نہٕ مُسلمان کینٛہہ۔ بالفاظ دیگر بہٕ وَنہٕ یہِ کہ أکِس فردس، یاد رکھو، مےٚ ووٚنمو تۄہہِ اوٚتام، یہ صحابہ ہیں، صحابہ کی ہر ادا کو قرآن بیان کرتا ہے۔ معلوم ہوا، اگر دنیا والن قیامت کے صبح تام ایمان چھُ پرکھُن، انہیں صحابہ کو پڑھنا ہے، انہیں صحابہ کو سمجھنا ہے۔ جس نے صحابہ کو چھوڑا، یاد رکھو، ایمان کی حقیقت کو ہرگز نہیں پا سکے گا، نیور ایٹ آل۔ خبر کوتاہ ذہین آسہِ، زمانُک سکالر کیازِ آسہِ نہٕ، توٚتام واتہِ نہٕ حقس پٮ۪ٹھ کینٛہہ، یوٚتام نہٕ ادنیٰ سے ادنیٰ، ادنیٰ مینز سمجھانہٕ خٲطرٕ، جس نے ایک گھڑی محمد رسول اللہ صلی اللہ علیہ وسلم کی صحبت لی ہو ایمان کی حالت میں، وہ صحابی بن گیا۔ تٔمۍ صحابہ صٲب سُنٛد معموٗلی ادا یوٚتام نہٕ یہِ پننہِ زندگی منٛز انہِ کینٛہہ، تب تک اس کے ایمان کا اعتبار نہیں ہوگا۔ ایمان خٲطرٕ چھِ کرائٹیریا حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ چنانچہ أمِس صحابہ صٲبس اوس آلریڈی، سمجھو، اٹیچمنٹ۔ أمۍ سُنٛد وٮ۪ژھُن آسہِ ہے، یہِ آسہِ ہے وٮ۪ژھان رِشتہٕ کَرُن۔ ہُمۍ مستوٗراتہِ تہِ ووٚننَس، مگر آیت ٲس نا نٲزِل گٔمٕژ، أمِس اوس نا قرآن معلوٗم۔ یہِ ما اوس آزُک جوان خٲہِش پرست، یہِ ما اوس بہٕ تہٕ تُہۍ۔ قرآنن ووٚن اَسہِ، حدیثس منٛز ووٚن اَسہِ کہِ چانہِ خٲطرٕ آسہِ بہتریٖن زندگی یہِ۔ بہٕ چھُس وَنان، اَمہِ بغٲر نہ حض چھَنہٕ چلٲنی، اَتھ نہ حض چھَنہٕ چارٕے، اَتھ چھُے موٗلَس تیٚلہِ شاٹ یِوان۔ کیازِ قرآن چھَنہٕ وٮ۪پان اَسہِ کینٛہہ، قرآن چھَنہٕ زندگیَن منٛز کینٛہہ۔ کیوں؟ توے چھُ سوٗد جان کر، یعنی ہم جانتے ہیں سود لینا حرام ہے، رشوت لینا حرام ہے، یِم سٲری چیٖز چھِ پتہ، اس کے باوجود کیوں ہمارے معاشرے سے یہ ختم نہیں ہوتا ہے؟ وجہ اس کی یہ ہے کہ أسۍ چھِ کمپرومائز کران اسلامس خلاف، ایمانس خلاف، قرآنس خلاف۔ کیوں؟ اس لیے کہ ہمارا تو زبان سے ایمان ہے، ابھی پکا ایمان نہیں ہے۔ ییٚمہِ ساتہٕ پۄختہٕ ایمان یی، ییٚمہِ ساتہٕ مومنانہ شان یی، تَمہِ ساتہٕ رِشوت وننہٕ پتہٕ فوراً آسہِ رِشوت ترٛاوٕنۍ آسان۔ سود بولنے پر فوراً سود، اور فوراً آسن بدعات خرافات ترٛاوٕنۍ آسان۔ کیوں؟ اس لیے کہ دِلس منٛز تہِ آسہِ ایمان، زبٲنۍ پٮ۪ٹھ تہِ آسہِ ایمان، دِلس منٛز تہِ آسہِ قرآن، زبٲنۍ پٮ۪ٹھ تہِ آسہِ قرآن۔ بہرحال، یہِ واقعہ سپُد تَمہِ وِزِ کہِ آیت ہسا چھِ نٲزِل گٔمٕژ۔ قرآن ووٚن، "ولا تنكحوا المشركات حتى يؤمن ولأمة مؤمنة خير من مشركة"۔ گوٚو کہِ اے مرثد، اگر ژےٚ یہِ بظٲہِر ٲسی باسان واریاہ اصل تہِ، لیکن یاد تھاو، کٕہٕنۍ تہِ ہیٚکہِ نہٕ وۄنۍ نکاح کٔرِتھ کِہیٖنۍ مُشرِک مستوٗراتہِ سۭتۍ، یُس خدایہِ سٕنٛز دُشمن، نبی صٲبٕنۍ دُشمن آسہِ، تس سۭتۍ کیٛاہ؟ اور آز چھُ مسٲیِل یِوان۔ حضرت مفتی ایوب صٲب ٲسۍ پٔتمہِ لٹہِ أکِس بیانس منٛز بیان کران، یہِ چھُنا کتھ ساروین خٲطرٕ، یہِ چھُنا قرآنُک سبق۔ فرماوان ٲسۍ کہِ مےٚ نِش آو اکھ مسلہٕ، مےٚ نِش آو اکھ گرٕ وول، تِمو دوٚپُکھ، "اَسہِ حض چھِ کوٗر گٔمٕژ اگادِ۔" کیٛاہ چھِ گٔمٕژ؟ کوٗر چھِ گٔمٕژ کیٛاہ؟ اگادِ۔ ہاں فرقان، کوٗر چھِ گٔمٕژ اگادِ۔ سُہ چھُ دَپان، سُہ شوٹھ کَرِ نِکاح فلٲنۍ جایہِ۔ یعنی پَنُن خیال چھُس۔ چوٗنٛکہِ اَمِچ بیسِک آریجن وَنہٕ نہٕ بہٕ، یہِ کَپٲرۍ پٮ۪ٹھ کر چھِ گژھان شروٗع۔ ییٚلہِ مول وَنان آٹومیٹِک، دَپان مانٲنی نہٕ حظ۔ موج وَنان آٹومیٹِک، مانٲنی نہٕ حظ۔ دراصل تِمن چھَنہٕ آسان شروٗع پٮ۪ٹھ آمٕژ تِژھ گایِڈ کرنہٕ کینٛہہ۔ خیر، تو فرمووُکھ، مےٚ نِش ہسا آے، مےٚ ووٚنمَکھ، اَدٕ وۄنۍ کیٛاہ معاملہٕ چھُ؟ اگر تِمن دۄنوَیَن برابردی چھِ، تِمن کٔرِو رِشتہٕ۔ ہاں، اگر تِمن دۄنوَیَن کیٛاہ چھِ، برابردی چھِ، تِمن کٔرِو رِشتہٕ۔ مُفتی صٲب فرمان، یُتھُے مےٚ یہِ ووٚن، تِمو دوٚپُکھ، نہ حظ، وَر چھَنہٕ حظ۔ مےٚ دوٚپمَکھ، کیٛاہ؟ دوٚپُکھ، سُہ لٔڑکہٕ نہ حظ چھَنہٕ مُسلمان۔ سُہ لٔڑکہٕ چھَنہٕ مُسلمان۔ وَنان کُس چھُ؟ مُسلمان کوٗر چھُ وَنان، بابا، ییٚلہِ کر، تیٚلہِ کر، تَتی کر، ورنہ کھٮ۪م ڈایمِکران۔ باپ کو آج دھمکایا جاتا ہے۔ وجہ کیا ہے؟ معاشرہ ہم نے نہیں سنبھالا۔ اَسہِ ترٛٲو معاشرس لیٖنینس، نتیٖجہٕ درٛاو قرآن روٗد نہٕ معاشرس منٛز کِہیٖنۍ۔ ییٚلہِ اگر اُمتس یہِ پتہ آسہِ ہے، ولا تنكحوا المشركات حتى يؤمن ولا أمة مؤمنة خير من مشركة ولو أعجبتكم۔ اگر أمِس ٲسۍ ہے تھٲڈ کلاس بظٲہِر، سُہ ٲسۍ ہے غریٖب، سُہ فقیٖر کلاش لڑکہٕ یا لڑکی، لیکن مسلمان آسہِ ہے، یہِ متھِ ہے ڈیکس، دپے کیوں؟ اس میں ایمان کی شان ہے، اور میٲنِس خدایہِ سُنٛد، میٲنِس نبی سٕنٛز چھِ بیزٲری تتھ پٮ۪ٹھ یُس غٲر اسلٲمی تہذیٖبس، تمدنس فیور کرِ اور تور گژھِ محض امہِ موٗجوٗب اپنی دلی خواہشات کو پورا کرے گا، محمد رسول اللہ صلی اللہ علیہ وسلم کے دیے ہوئے دین کو چھوڑ دے گا۔ خیر، اتی تام چھُ سبق۔ آز آو خلاصہٕ یہِ، قرآن پاک گوٚو نٲزِل دۄن ترتیٖبن منٛز۔ لوح محفوظس پٮ۪ٹھ اوس موجوٗد، یکبارگی سان آو اکہِ لٹہِ یتھ ییٚمیُک تذکرٕ چھُ انا انزلناہ فی لیلۃ القدرس منٛز۔ امہِ پتہٕ آو بیٚیہِ أتھی لیلۃ القدر کِسٕے موقعس پٮ۪ٹھ، ییٚلہِ غارِ حراہس منٛز آو، گۄڈٕنِچ وحی آیہِ۔ توے چھُ یہِ تہِ تھاوُن ذہنس منٛز، لیلۃ القدر لیکھِتھ چھُ مُفسرو لیوٚکھمُت، لیلۃ القدر چھَنہٕ طے۔ ہاں، بڑِ پہن، لیلۃ القدر چھَنہٕ طے۔ ییٚتہِ چھِ لیکھِتھ، لیکھِتھ چھُ مُفسرو چھُ لیوٚکھمُت، یُس ہسا یہِ گۄڈٕنِچ وحی گٔے نٲزِل، یہِ ہسا گٔے تٔمی ؤری نٲزِل، یہِ ہسا گٔے تٔمی ؤری نٲزِل، تٔتھی ڈیٹس پٮ۪ٹھ نٲزِل، ییٚمہِ ڈیٹ پتہٕ کینٛہہ ؤری پتہٕ، کینٛہہ ؤری پتہٕ، یتھ ڈیٹس پٮ۪ٹھ کینٛہہ ؤری پتہٕ غزوہ بدر سپُد۔ کیٛاہ سپُد؟ غزوہ بدر۔ غزوہ بدر سپُد رمضانس منٛز۔ کتھ منٛز سپدیٛا؟ اور 17ہِم رمضان اوس۔ کٔژِم اوس؟ اگر قرآن کی یہ آیت نازل ہوئی لیلۃ القدر میں اور غزوہ بدر ہوا ہے کب؟ 17ویں رمضان کو، تو 17ویں رمضان ہی کو پھر لیلۃ القدر ہوگی نا۔ ہُہ دٔپِو تُہۍ، یہِ لوٚگ نوٚوُے آز وَننہِ۔ معلوٗم سپُد لیلۃ القدر چھَنہٕ آسان طے کینٛہہ۔ تَمی موٗجوٗب چھُ تَتہِ حدیث پاکَس منٛز کہِ تُہۍ کٔرِو ٲخری عشرَس منٛز یہِ تلاش۔ مگر کٲشرو چھِکھ سُہ تھٲومٕژ تَمی دۄہ تلاش کٔرِتھ، ییٚمہِ دۄہ شاہ ہمدانَن تِمَن تسبیح مٲلۍ تہٕ حوالہٕ کَرے، ییٚمہِ دۄہ تِمَن شاہ ہمدان امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ رحمتاً واسعہ ہٕنٛدِ ذٔریعہٕ ایٖمانُک یہِ بول چھُ آمُت، تِمو چھِ تَمی دۄہ سۄ تلٲشمٕژ، کیونکہ تِمَن چھَنہٕ تیٖژاہ فرصت، تِم چھِ واریاہ تیز دورَس منٛز بَزان۔ تَمہِ پَتہٕ آو مکی مدنی آیات، مکی گٔے ہر سۄ آیت یُس ہجرت برونٛٹھ نٲزِل گٔے، مدنی آیت گٔے ہر سۄ آیت یُس مدینہ شریفس منٛز بعد از ہجرت گٔے نٲزِل یا بیٚیہِ کُنہِ جایہِ نٲزِل گٔے۔ تَمہِ پَتہٕ آو یہِ مسلہٕ، شانِ نزول کیٛاہ گوٚو؟ شانِ نزولُک مطلب گوٚو کُنہِ خاص واقعس سۭتۍ ییٚمہِ آیتہِ ہُنٛد کنٹیکٹ چھُ، اٹیچمنٹ چھُ، تَتھ وَنان شانِ نزول۔ تَمِچ مثال اَکھ کٔر مےٚ عرض، ییٚلہِ تیممُک مسلہٕ آو، ییٚلہِ نہٕ آب میسر آسیو کینٛہہ، تیٚلہِ کوٚر خۄدایَن اعلان، فَإِن لَمْ تَجِدُوا مَاءً فَتَيَمَّمُوا صَعِيدًا طَيِّبًا۔ ییٚلہِ نہٕ آب آسیو میلان کینٛہہ، وَنان نٮ۪ماز ٲسِو ترٛاوان، وَنان بے غسل ٲسِو بیٚہوان، وَنان بے وضوٗ ٲسِو بیٚہوان، پَتہٕ ٲسِو نہٕ نٮ۪مازٕے پَران کینٛہہ۔ یاد تھٲیِو، تیٚلہِ ہا چھُ یہِ حُکُم۔ مگر سُہ کر لگہِ ہے پتہ؟ ییٚلہِ أسۍ قرآن پرو، قرآن سرو، خدا تعالیٰ کٔرِن مےٚ تہِ عنایت، تۄہہِ تہِ کٔرِنو عنایت۔ وآخر دعوانا أن الحمد لله رب العالمين۔